باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، مےٚ چھُ ناو معروف محی الدین شیخ اور اَسہِ، چوٗنٛکہِ پٔتِم کلاس یُس اَسہِ اٹینڈ کوٚر اور تَتھ منٛز وٕچھ اَسہِ کہِ اَسہِ کوٚر ٹاپِک شروٗع کلاس سیونتھُک، ٹھیٖک چھا؟ کلاس سیونتھ، سبجیکٹ سوشل ساینس۔ اور یُس یہِ بُک چھُ، یہِ چھِ آمٕژ اکھ نٔو بُک، اَوَر اِنوارمٮ۪نٛٹ۔ یہِ کوٚر اَسہِ شروٗع اور اَمیُک ٹاپِک اَوَر اِنوارمٮ۪نٛٹ کوٚر اَسہِ شروٗع پٔتمہِ پھِرِ۔ اور تَمہِ پَتہٕ کوٚر اَسہِ اکھ لیکچر اَمیُک، اِنوارمٮ۪نٛٹُک شروٗع، اکھ لیکچر کوٚر اَسہِ یَتھ منٛز اٹینڈ اور یَتھ منٛز اَسہِ وٕچھ کہِ اِنوارمٮ۪نٛٹَس منٛز کیٛاہ کیٛاہ چھِ یِوان۔ اور اَسہِ وٕچھ فاینٔلی کہِ اِنوارمٮ۪نٛٹَس منٛز چھِ زٕ خاص چیٖز یِوان، اکھ نیچرل اِنوارمٮ۪نٛٹ، بیٚیہِ فِزِکل اِنوارمٮ۪نٛٹ یا ہیوٗمَن میڈ اِنوارمٮ۪نٛٹ۔ اور اِنوارمٮ۪نٛٹ وٕچھ اَسہِ کہِ اِنوارمٮ۪نٛٹ ہسا گوٚو سون أنٛدۍ پوٚک۔ یہِ تہِ کینٛژھا اَتھ منٛز یِوان چھِ، چاہے اِنسان چھِ یِوان، چاہے کانٛہہ فِزِکل چیٖز چھِ یِوان، کانٛہہ نیچرل چیٖز چھِ یِوان، یُس تہِ چیٖز اَسہِ اَتھِ چھِ یِوان یا یُس نہٕ چیٖز اَتھِ تہِ چھِ یِوان کینٛہہ، سُہ تہِ چھِ یِوان اَتھ اِنوارمٮ۪نٛٹَس منٛز۔ فار ایٚگزامپٕل، اَیر چھُنہٕ اَسہِ اَتھِ یِوان کینٛہہ، مگر فیٖل چھِ ہٮ۪کان أسۍ کٔرِتھ۔ یہِ چھِ یِوان اِنوارمٮ۪نٛٹَس منٛز، واٹَر چھِ یِوان اِنوارمٮ۪نٛٹَس منٛز، کُلۍ چھِ یِوان اِنوارمٮ۪نٛٹَس منٛز، مکان چھِ یِوان اِنوارمٮ۪نٛٹَس منٛز، لوٗکھ چھِ یِوان اِنوارمٮ۪نٛٹَس منٛز، کیٚمۍ چھِ یِوان، کرٛٲلۍ چھِ یِوان، یِم تہِ چیٖز اَسہِ أنٛدۍ پٔکۍ اَسہِ چھِ یِوان، چاہے سُہ فِزِکل آسہِ، باسہِ ڈیسک کُنہِ ساتہٕ، یہِ چھُنہٕ اَتھ اِنوارمٮ۪نٛٹَس منٛز یِوان، بلکہِ یہِ چھُ یِوان۔ چاہے یہِ گنٛدگی آسہِ، چاہے صفٲیی آسہِ، یہِ تہِ چھُ سٲنِس اِنوارمٮ۪نٛٹَس منٛز یِوان۔ تہٕ آز وٕچھو أسۍ تھوڑا، پَتہٕ وٕچھ اَسہِ فاینٔلی برٛاڈلی ییٚلہِ اَسہِ کلاسِفاے کوٚر، سٲنِس اِنوارمٮ۪نٛٹَس منٛز چھِ زٕ اَہَم چیٖز یِوان۔ اَتھ منٛز چھِ اَکھ نیچرل اِنوارمٮ۪نٛٹ یِوان، بیٚیہِ ہیوٗمَن میڈ اِنوارمٮ۪نٛٹ یا مین میڈ اِنوارمٮ۪نٛٹ۔ اور آز وٕچھو أسۍ natural environment. Natural environment. Natural environment یُس چھُ، اگر تُہۍ یِتھ کٔنۍ تہِ سونٛچنٕچ کوٗشِش کٔرِو کہِ یُس یہِ وٲڈ نیچرل اِنوارمٮ۪نٛٹ چھُ، یہِ چھُ دۄیو وٲڈو سۭتۍ بَنیومُت، اَکھ نیچرل، بیٚیہِ اِنوارمٮ۪نٛٹ۔ اور نیچرل گوٚو قُدرتی، اِنوارمٮ۪نٛٹ گوٚو أنٛدۍ پوٚک۔ یُس أنٛدۍ پوٚک تۄہہِ قُدرتی نظر یِیو، یعنی یَتھ منٛز کٲنٛسہِ اِنسان سُنٛد دخل آسہِ کینٛہہ، تَتھ وَنو أسۍ natural environment. For example, land, for example, land, water, air, plants and animals comprise the natural environment. Land, water, air, plants and animals. یِم چھِ تِم چیٖز یِم نہٕ اِنسانَن بَنٲومٕتۍ چھِ کِہیٖنۍ، یِمَے چھِ سون نیچرل اِنوارمٮ۪نٛٹ بَناوان۔ You are familiar with the meaning of You are familiar with the meaning of lithosphere, hydrosphere, atmosphere, and biosphere from your previous class. Let us learn some more facts about these domains. دَپان تۄہہِ ہسا چھُ پوٚرمُت پٔتمِس کلاس منٛز، پوٚر اَسہِ لِتھوسفِیَر تہِ، ہایڈروسفِیَر تہِ، ایٹماسفِیَر تہِ اینڈ بایوسفِیَر تہِ۔ یہِ پوٚر اَسہِ پٔتمِس کلاس منٛز اور اَسہِ چھِ اَتھ مُتعلِق واریاہ اِنفارمیشَن۔ دَپان آز ہسا ہیٚچھو أسۍ بیٚیہِ کینٛہہ فیکٹس یِمَن مُتعلِق، یِم اَسہِ پٔتمہِ پھِرِ پٔرۍ، یِم اَسہِ پٔتمٮ۪ن کلاسَن منٛز پٔرۍ، یِمَن مُتعلِق ہسا ہیٚچھو أسۍ بیٚیہِ کینٛہہ فیکٹس۔ اِنوارمٮ۪نٛٹ۔ اِنوارمٮ۪نٛٹ، یہِ چھِ اَکھ فرٛٮ۪نٛچ وٲڈ، اَکھ فرٛٮ۪نٛچ وٲڈ، اِنوِرونَر، اِنوِرونَر۔ Meaning neighbourhood. یہِ چھُ ایٚکچُؤلی اِنوارمٮ۪نٛٹ وٲڈ یُس چھُ، یہِ چھُ درٛامُت وٲڈ، فرٛٮ۪نٛچ وٲڈ منٛز، اِنوِرونَر۔ اور اِنوِرونَرُک مطلب چھُ نیبرہُڈ۔ تہٕ سمجھ؟ اور ییٚلہِ اِنوارمٮ۪نٛٹ وَنو أسۍ، یہِ گوٚو نیبرہُڈ، یعنی یہِ تہِ کینٛژھا اَسہِ نزدیٖک أنٛدۍ پٔکۍ چھِ ماحولَس منٛز، یا نیبرہُڈ اگر تُہۍ وٕچھِو، نیبرہُڈَس منٛز چھِ اَسہِ یِوان ہمساے۔ یہِ کینٛژھا اَسہِ ہمسایگی منٛز یِوان چھِ، تَتھ چھِ أسۍ وَنان environment. Look at the surrounding, make the list. Look at the surrounding, make a list of uses that the land in your neighborhood is being put to. دَپان، تُہۍ وٕچھِو پنٛنِس سراونڈِنٛگٕس، یعنی یُس تۄہہِ أنٛدۍ پوٚک چھُ، تَتھ کُن ترٛٲیِو تُہۍ نظر، پَتہٕ وٕچھِو تُہۍ، make a list of uses that the land in your neighbourhood is being put to. تۄہہِ چھُ وٕچھُن کہِ یُس تۄہہِ أنٛدۍ پٔکۍ زٔمیٖن چھِ، یہِ کَتھ چیٖزَس منٛز چھُ آمُت استعمال کرنہٕ اور تَمیُک چھُ لِسٹ بَناوُن۔ سوری، اَکھ مِنٹ۔ لِتھوسفِیَر۔ لِتھوسفِیَر اگر أسۍ وٕچھو، lithosphere is a solid crust or the hard top or layer of the earth. It is made up of rocks and minerals and covered by a thin layer of soil. It is an irregular surface with various landforms such as mountains, plateaus, plains, valleys, et cetera. Landforms are found over the continents and also on the ocean floors. گۄڈٕ وٕچھو أسۍ لِتھوسفِیَر۔ اگر تُہۍ وٕچھِو، یہِ چھُ اَکھ سولِڈ، اَکھ، تُہۍ مٲنۍتو اَکھ کھنٛڈ اَکھ، یَتھ کانٛہہ ٹھوٗلَس تُہۍ کٔنٛڈ چھِو وٕچھان، تَمی حِساب مٲنۍتو۔ یہِ چھِ أمِس، یُس زٔمیٖن چھِ اَسہِ نِش، یہِ چھِ اَمیُک یُس ٹاپ موسٹ لیَر چھِ، اَتھ چھِ أسۍ وَنان لِتھوسفِیَر۔ اور یہِ کَمِچ چھِ بَنیمٕژ؟ یہِ چھِ بَنیمٕژ کَنٮ۪ن ہٕنٛز، یہِ چھِ بَنیمٕژ مِنرَلَن ہٕنٛز۔ اور اَتھ پٮ۪ٹھ چھِ اَکھ لۄکٕٹ تَہہ اَکھ میٚژِ ہٕنٛز، لۄکٕٹ تَہہ میٚژِ ہٕنٛز۔ تہٕ بیٚیہِ اگر تۄہہِ پَے آسیو، بیٚیہِ چھُ اَسہِ یہِ تہِ پوٚرمُت، لینٛڈ فارمٕز چھِ اَسہِ پوٚرمُت، اور لینٛڈ فارمَس منٛز آسہِ پوٚرمُت کہِ یُس یہِ سٲنۍ زٔمیٖن چھِ، یہِ چھِنہٕ ریگیوٗلَر، بلکہِ چھِ یہِ اِریگیوٗلَر سرفیس، یَتھ پٮ۪ٹھ أسۍ واریاہَن قٕسمَن ہٕنٛدۍ لینٛڈ فارمٕز چھِ وٕچھان۔ أسۍ چھِ وٕچھان ماوُنٛٹینٕز، أسۍ چھِ کوہ وٕچھان، أسۍ چھِ وٕچھان پلیٹوز، أسۍ چھِ وٕچھان پلینٕز، أسۍ چھِ وٕچھان ویلیٖز۔ یِم چیٖز چھِ أسۍ وٕچھان یَتھ زٔمیٖنَس پٮ۪ٹھ، أرتھٕ کِس کرٛسٹَس پٮ۪ٹھ۔ اور یِم چھِ أسۍ وٕچھان خۄشکَس پٮ۪ٹھ تہِ، ٲبِس منٛز تہِ۔ ٲبِس منٛز کَتہِ چھِ وٕچھان؟ سُہ گوٚو سمندرُک یُس تَہہ چھُ، یعنی یُس بیڈ چھُ، اگر أسۍ تَتہِ وٕچھو، تَتہِ تہِ چھِ یِم کوہ، تَتہِ تہِ چھِ یِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ وٕچھان، اَڑٮ۪ن جایَن پٕلین، اَڑٮ۪ن جایَن تھوٚد، اَڑٮ۪ن جایَن واریاہ تھوٚد تہٕ اَڑٮ۪ن جایَن سلوپی زٔمیٖن۔ یِتھَے کٔنۍ اگر تُہۍ وٕچھِو، یِتھَے کٔنۍ چھِ سمندرَس یُس ژُک چھِ، تَتہِ تہِ یِتھَے کٔنۍ زٔمیٖنُک، کیٛاہ وَنو اَتھ، پھٔہلاو۔ تَمہِ پَتہٕ وٕچھو أسۍ، lithosphere is the domain that provides us forests, grasslands for grazing, land for agriculture and human settlements. دَپان لِتھوسفِیَر، اگر تۄہہِ پَے آسیو، لِتھوسفِیَر ہسا چھُ سُہ اَکھ حِصہٕ اَکھ زٔمیٖنُک، سُہ اَکھ حِصہٕ، یَتھ منٛز أسۍ فارٮسٹٕس وٕچھان چھِ، یعنی یُس اَسہِ مُہیا چھِ تھاوان فارٮسٹٕس، جنٛگل، گرٛاس لینٛڈٕس اگر أسۍ وٕچھو، ییٚتہِ چاروٲے گاسہٕ واسہٕ وغیرہ چھِ کھٮ۪وان، یِم چھِ آسان واریاہ بٔڑۍ مٲدان گاسٕکۍ، یِمَن چھِ وَنان grass lands. And for grazing, land for agriculture, agriculture خٲطرٕ یُس أسۍ زٔمیٖن چھِ استعمال کران، کینٛہہ وۄپداونہٕ خٲطرٕ یُس أسۍ زٔمیٖن چھِ استعمال کران، یہِ تہِ چھِ أسۍ وٕچھان لِتھوسفِیَرَس منٛز۔ بیٚیہِ چھِ اَسہِ یہِ زٔمیٖن کران پرٛووایڈ کَتھ خٲطرٕ؟ مکان بناونہٕ خٲطرٕ یا اِنڈَسٹرٛیٖز بناونہٕ خٲطرٕ، یِم تہِ أسۍ تعمیٖرات چھِ کران، تَمہِ خٲطرٕ تہِ چھِ اَسہِ یہِ زٔمیٖن مُہیا کران۔ کُس؟ Lithosphere. It is a source of mineral wealth. یہِ لِتھوسفِیَر چھِ اَکھ سُہ سورس اَکھ، ییٚتہِ اَسہِ مِنرَل ویلتھ تہِ چھِ حٲصِل گژھان۔ تَمہِ پَتہٕ اگر أسۍ وٕچھو the domain of water, the domain of water. The domain of water is referred to as hydrosphere. It comprises various sources of water and different types of water bodies like rivers, lakes, seas, oceans, et cetera. It is essential for all living organisms. تَمہِ پَتہٕ گوٚو the domain of water، یُس تۄہہِ پَے چھُو، لِتھوسفِیَر پَتہٕ چھُ یُس واریاہ اِمپاٹَنٛٹ چھُ، سُہ چھُ واٹر۔ اور واٹر چھُ تۄہہِ پَے، واٹرَس منٛز چھِ اَسہِ واریاہ سورسِز آف واٹر یِوان۔ اور یِم یِم واٹر سورسِز چھِ، یِم چھِ مُختٔلِف واٹر باڈیَن منٛز أسۍ وٕچھان۔ فار ایٚگزامپٕل، رِوٲرٕس چھِ أسۍ وٕچھان، لیکٕس چھِ أسۍ وٕچھان، سیٖز چھِ أسۍ، سمندر چھِ أسۍ وٕچھان، یا بٔڑۍ اوشَنٕز، بٔڑۍ سمندر، واریاہ بٔڑۍ سمندر۔ تہٕ اگر أسۍ تَمہِ پَتہٕ وٕچھو کہِ یُس یہِ آب چھُ، یہِ چھُ سانہِ خٲطرٕ واریاہ مُفیٖد۔ أسۍ ہٮ۪کو نہٕ آبہٕ وَرٲے زِندٕ روٗزِتھ۔ ہو سکتا ہے أسۍ ہٮ۪کو رٮ۪تَس زِندٕ روٗزِتھ اگر نہٕ أسۍ ترٛیش چٮ۪مو کِہیٖنۍ، مگر فاینٔلی ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ کِہیٖنۍ۔ تِکیٛازِ اگر أسۍ وٕچھو، سٲنۍ لایف چھِ ڈِپٮ۪نڈٮ۪نٛٹ آن پٕلانٛٹٕس۔ پٕلانٛٹٕس تہِ ہٮ۪کَن نہٕ آبہٕ وَرٲے روٗزِتھ کینٛہہ، اور ییٚلہِ نہٕ آب آسہِ کینٛہہ، پٕلانٛٹ لایف چھِنہٕ پاسِبٕل کینٛہہ۔ ییٚلہِ نہٕ پٕلانٛٹ لایف چھِ پاسِبٕل کینٛہہ، ظاہر سی بات ہے کہ انسان کی جو لائف ہے وہ بھی پاسیبل نہیں ہے۔ اور ان شارٹ، یہ جو واٹر ہے، واٹر ہمارے لیے بہت ضروری ہے، اور اگر ہمارے پاس پانی اچھا نہیں ہوگا تو ظاہر سی بات ہے تو ہماری صحت بھی اچھی نہیں ہوگی۔ وہ ہم آگے جا کے اس کو ڈسکس کریں گے۔ تم یہِ وٕچھو أسۍ برونٛہہ کُن۔ فی الحال وٕچھِو تُہۍ، let's do, وۄنۍ کَرو أسۍ کینٛہہ چیٖز۔ یہِ وٕچھِو تُہۍ، یُس بہٕ یَتھ منٛز حظ، یَتھ ریکٹینٛگوٗلَر شیپ منٛز یُس تھاوان چھُس تۄہہِ برونٛہہ کَنہِ، اَکھ حِصہٕ اَکھ ییٚمہِ بُکہِ ہُنٛد، اَتھ منٛز ترٛٲیِو تُہۍ نظر۔ Let's do, کَرُن کیٛاہ چھُ اَسہِ؟ Where does the water you use in your home and school come from? Make a list of different uses of water in our daily life. Have you seen anyone wasting water? How? یہ بہت ہی امپورٹنٹ ہے کہ ہمیں یہ پتہ ہونا چاہیے کہ ہمارا جو پانی ہے وہ کہاں سے آ رہا ہے اور یہ پانی ہم کس کس چیز کے لیے استعمال کرتے ہیں اور کیا کوئی پانی ضائع کرتا ہے اور کیسے ضائع کرتا ہے۔ تو یہ بہت ہی امپورٹنٹ ہے۔ ہم سب جو ہے، whether teacher or students, we are responsible for it. ہمیں یہ پانی جو ہے، ہمیں پہلے اس کی اہمیت سمجھنی ہے کہ یہ ہمارے لیے کتنا ضروری ہے۔ یہِ تۄہہِ چھُو پَے کہِ یہِ چھُ سانہِ خٲطرٕ واریاہ ضروٗری اور أسۍ ہٮ۪کو نہٕ اَمہِ وَرٲے سسٹین کٔرِتھ، أسۍ ہٮ۪کو نہٕ اَمہِ وَرٲے زِندٕ روٗزِتھ کِہیٖنۍ۔ اور تۄہہِ آسیو یہِ تہِ پَے کہِ واریاہ بٮ۪مارِ یِم چھِ، تِم چھِ گنٛدٕ آبہٕ کہِ وجہ سۭتۍ پھٔہلان۔ گوٚو، اگر نہٕ أسۍ پَنُن آب صاف تھاوو کینٛہہ، in turn it will fight against us. یہِ کَرِ، یہِ لَڑِ اَسہِ سۭتۍ، یہِ کَرِ اَسہِ سۭتۍ جنگ۔ اور ظاہر سی بات ہے کہِ ییٚلہِ جنگ گژھِ آبَس تہٕ اَسہِ، we will definitely lose the war. أسۍ ہارو، because أسۍ ہٮ۪کو نہٕ آبہٕ وَرٲے زِندٕ روٗزِتھ کِہیٖنۍ۔ تہٕ اگر أسۍ گَرِچ آب وٕچھو، گَریُک آب کَتہِ چھِ اَسہِ یِوان؟ کینٛژَن چھِ یِوان پایپہِ تھرٛوٗ آب، تہٕ سُہ آب چھُ یِوان کُنہِ جایہِ چھُکھ آسان آب کوٚرمُت جمع اور تَمہِ پَتہٕ چھُ سُہ اَسہِ نِش واتان۔ سُہ آب چھُ یا تہٕ روٗد آب گژھان جمع یا چھُ کُنہِ کۄلہِ ہُنٛد آب آسان جمع گژھان أکِس جایہِ اور تَمہِ پَتہٕ چھُ اَسہِ تام یِوان واتناونہٕ سُہ پایپو سۭتۍ۔ یا چھُ کُنہِ جایہِ آبُک سورُس آسان رِوَر، دٔریاو چھُ آسان، یا چھِ بٔڑ کۄل آسان، تَمہِ ذٔریعہٕ چھِ أسۍ آب واتان۔ یا چھِ اَسہِ ٹیوٗب وٮ۪لٕز آسان، یا چھِ اَسہِ آسان وٮ۪لٕز، یا چھِ آسان پونٛڈٕس، یِمو ذٔریعہٕ أسۍ یہِ آب حٲصِل چھِ کَران کھٮ۪نہٕ خٲطرٕ تہٕ استعمال۔ Make a list of different uses of water in our daily life. اگر أسۍ وٕچھو، آب کَمہِ کَمہِ خٲطرٕ چھِ أسۍ استعمال کَران؟ یِم چھِ واریاہ چیٖز۔ آب چھِ أسۍ استعمال کَران کھٮ۪ن چٮ۪ن خٲطرٕ، چیٚنہِ خٲطرٕ، یُس واریاہ اِمپاٹَنٛٹ چھِ، چیٚنہِ خٲطرٕ چھِ أسۍ استعمال آب کَران، کھٮ۪ن چٮ۪ن خٲطرٕ چھِ استعمال کَران، سیُن ہٮ۪کو نہٕ رٔنِتھ، بَتہٕ ہٮ۪کو نہٕ رٔنِتھ آب وَرٲے کینٛہہ۔ گوٚو، یِم چھِ واریاہ اِمپاٹَنٛٹ چیٖز۔ اور تَمہِ پَتہٕ صفٲیی کَرٕنۍ، چاہے سُہ اِنسان سٕنٛز باڈی ہٕنٛز صفٲیی کَرٕنۍ، پَلو أمۍ سٕنٛدۍ چھَلٕنۍ، یا گَرِچ صفٲیی کَرٕنۍ، بانہٕ چھَلٕنۍ، یِم صفٲیی منٛز چھِ أسۍ استعمال کَران آب۔ اور صفٲیی چھِ واریاہ ڈِفرَنٛٹ پہلو۔ یہِ ہیٚکہِ اِنسان سٕنٛز صفٲیی تہِ ٲسِتھ، یہِ ہیٚکہِ مکانٕچ صفٲیی، یہِ ہیٚکہِ پَلوَن ہٕنٛز صفٲیی تہِ ٲسِتھ، یہِ ہیٚکہِ واریاہَن باقیَن چیٖزَن ہٕنٛز صفٲیی، بانَن ہٕنٛز صفٲیی ٲسِتھ، ٹھیٖک چھا؟ اور یہِ گٔے آبٕچ بیٛاکھ یوٗز۔ بیٛاکھ یوٗز اگر تُہۍ آبٕچ وٕچھِو کہِ آب چھِ أسۍ اِرِگیشَن خٲطرٕ استعمال کران، ٹھیٖک چھا؟ اگر نہٕ أسۍ آب آسہِ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ کرٛاپٕس گرٛو کٔرِتھ کِہیٖنۍ، ٹھیٖک چھا؟ گوٚو تَمہِ خٲطرٕ تہِ چھِ استعمال۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو، آبَس چھِ واریاہ زیادٕ فٲیدٕ، واریاہ زیادٕ فٲیدٕ۔ أسۍ چھِ اِلیکٹرٛسِٹی اَمہِ نِش پرٛوڈیوٗس کران۔ خیر، پَتہٕ کیٛاہ وَنان؟ Have you seen anyone wasting water? تۄہہِ وٕچھوٕ نا کانٛہہ آب کران ضایع؟ Yes, every one of us. پرٛٮ۪تھ کانٛہہ چھِ اَسہِ منٛز آب کران ضایع۔ أسۍ چھِ یوٗتاہ آب اَسہِ استعمال گژھو کَرُن، أسۍ چھِ تَمہِ نِش زیادٕ استعمال کران۔ اور أسۍ چھِنہٕ یہِ سونٛچان کینٛہہ کہِ یہِ آب چھُ ایٚکچُؤلی ضایع گژھان۔ حالانکہِ دُنیاہَس منٛز اگر أسۍ وٕچھو، سَتھ حصہٕ چھِ آب، ترٛےٚ حصہٕ چھِ خۄشکی۔ تیٚلہِ کیٛازِ چھِ اَسہِ آب پٮ۪وان، کیٛاہ وَنو اَتھ، تیٚلہِ کیٛازِ چھِ اَسہِ آب پٮ۪وان پَر؟ آب چھِ اَمہِ موٗجوٗب پٮ۪وان پَر، تِکیٛازِ سُہ سَتھ حصہٕ یُس آب چھُ، سُہ چھُنہٕ سانہِ چٮ۪نہٕ خٲطرٕ ٹھیٖک کِہیٖنۍ۔ سُہ ہٮ۪کو نہٕ أسۍ چٮ۪نہٕ خٲطرٕ استعمال کٔرِتھ کِہیٖنۍ۔ تٔمۍ سَتھ حصہٕ یُس آب چھُ، تَمیُک 25% تہِ چھِنہٕ اَسہِ خٲطرٕ، اَسہِ چٮ۪نہٕ خٲطرٕ استعمال ایٚویلیبٕل کِہیٖنۍ۔ گوٚو، یُس چٮ۪نہٕ خٲطرٕ اَسہِ آب ایٚویلیبٕل چھُ، سُہ چھُ واریاہ کَم اور تَتھ چھِ ضروٗری قدٕر کَرٕنۍ۔